وۄنۍ دوٚپ مےٚ، سوٗنٛچِتھ سمجھِتھ لگاو فتوا، ژےٚ چھُے باسان تماشہٕ؟ ییٖژ کثیٖر تعداد یِم کلمہٕ پرن وٲلۍ مومن مسلمان، خدایس وحدہ لا شریک مانن وٲلۍ، نبیس پیغمبر تہٕ رسول تہٕ تٔمۍ سُنٛد بندٕ مانن وٲلۍ، وحدہ لا شریک مانن وٲلۍ، یِمنٕے چھُکھ ژٕ اندادُن الشرکی فتوا لگاوان۔ خدا سونٛچ، خوف خداے کر تھوڑا بہت۔ ونان کمن چھُکھ مُشرک؟ ان سے پوچھ خدا کو کیا مان رہے ہو، رسول کو کیا مان رہے ہو۔ اگر بران چھِ، تُہۍ کیٛاہ چھِو نبیَس مانان؟ صحابہ سے پوچھو۔ صحابہ صٲبن ییٚلہِ مُشکِل اوس یِوان، یِم ٲسۍ نبیَس گژھان۔ یِم ٲسۍ ڈایریکٹ حضوٗرس نِش سیوٚدُے گژھان۔ ژٕ کتٮ۪ن دِکھ شرکٕکۍ فتوا؟ ژٕ کتہِ بناوکھ مُشرک؟ یہِ تھاو یاد، اگر نہٕ سوٗنٛچِتھ سمجھِتھ گفتگو کرکھ، ژےٚ چھے نہٕ پَیی، چٲنۍ فتوا لگن سیٚدِ سیوٚد رسوٗلِ خدایس پٮ۪ٹھ۔ دِس فتوا، دپان چھُ یا ربیع ابن کعبس سل، منٛگ۔ اگر دپٮ۪س باغ منٛگزٮ۪م، پونٛسہٕ منٛگزٮ۪م، رۄپیہِ منٛگزٮ۪م، یِم چھِ مےٚ نِش، یِم ہٮ۪کو اکھ أکِس دِتھ، مگر دپان چھُ سل مطلق، منٛگ۔ دوٚپُن، اسألک۔ اگر گرامر یِمو پوٚرمُت آسہِ، خۄدا رٔچھِن۔ یِم بنے نا بٔڑی، أڑۍ بنے انجینئر، أڑۍ بنے کیٛاہ تام بلاے، کھٔتۍ چسکہٕ۔ ادا کر پانس ژٕ انجینئر، کر پنٕنۍ کٲم یۄس ژےٚ ییٚمہِ خٲطرٕ پٔرمٕژ چھےٚ تعلیٖم۔ پَر تی، کر تی۔ ژےٚ کَمہِ دوٚپُے دیٖنس تھپھ دِنۍ؟ پتہٕ چھُکھ تِم اُلٹہٕ سیٖدٕ معنی کران، پَیی لگی نہٕ کوٚت کتہِ پٮ۪ٹھ کوٚت واتہِ۔ یہِ چھِ عٲلمن ہٕنٛز کٲم دیٖنٕچ کتھ کرٕنۍ۔ یہِ گوٚو چون گوٚو کُنہِ جایہِ پیچ کچا ویچ کچا تُلُن، کرٕنۍ سٲنۍ کٲم یۄس ژےٚ کرٕنۍ چھِ۔ نیر کر۔ کتہِ چھُکھ گژھان پیٖڑن پتہٕ چھُکھ دِوان فتوا تتہِ۔ فتوا دیُن چھَنہٕ لۄکٕٹ کتھ۔ چھُ رسوٗلِ خۄداے پانے ونان پننِس صحابیس، دپان چھُ، ژےٚ کٔرٕتھ وۄنۍ برٛونٛہہ خدمت، سل۔ منٛگ کیٛاہ گژھِ؟ منٛگ، یہِ چھُ حضوٗر دِوان یورے حُکم۔ وۄنۍ بوٗزوا صحابہ صٲبن کیٛاہ ووٚنُس اورٕ؟ آیہِ تیٲری۔ لفظس کیٛاہ دیو گوٚو؟ یہِ گوٚژھُس دَپُن، میانہِ نبی، بہٕ کیٛازِ منٛگے ژےٚ؟ بہٕ خۄدایس منٛگہٕ۔ نہ، ییٚمِس ہیوٗ توحیٖد چھا بیٚیہِ کٲنٛسہِ؟ ؤنِو سٲری۔ صحابہ صٲبس ہیوٗ توحیٖد چھا بیٚیہِ کٲنٛسہِ سمجھ آمُت؟ یہِ گوٚژھ نہ وَنُن، بہٕ کیٛازِ منٛگے ژےٚ؟ بہٕ منٛگہٕ خۄدایس، ژےٚ کیٛازِ دِمے؟ ژےٚ کیٛازِ کَرے عالم؟ دَپان چھُس، اسألک۔ عربی صرفس منٛز یِم 14 صیغہٕ یِوان چھِ، اگر کٲنٛسہِ یاد آسہِ، عربی گرامرس منٛز چھِ صیغہٕ 14 یِوان، واحد، جمع، تثنیہ، ٹھیٖک چھا؟ غائب، مذکر، مؤنث، حاضر، مذکر، مؤنث، غائب، مذکر، مؤنث، پتہٕ چھُ واحد متکلم۔ واحد متکلم گوٚو یِہوٚے، بہٕ، میں، I۔ تُہۍ چھِوا سمجھان؟ اسألک، کا چھُ لگان ژےٚ۔ اسألک چھُ مضارع صیغہٕ۔ اسأل، بہٕ چھُس منٛگان۔ تھوڑا دھیان، تھوڑا دھیان۔ اسأل، بہٕ چھُس منٛگان۔ معنی چھُ یی۔ مُفتیَس چھُ کٲنٛسہِ پرٛژھُن، تٔمِس پرٛژھزیو، پتہٕ کٔرۍزیو فون مےٚ، اگر نہٕ مےٚ گژھِ، أمِس آسن مےٚ پنٕنۍ یِم دوس ووس سۭتۍ، یِمن گژھِ رٲبطہٕ کرُن۔ اسأل، بہٕ چھُس منٛگان۔ کا، ژےٚ۔ یہِ کُس؟ نہ لولہٕ ؤنِو، ہاں؟ نبی سُنٛد صحابی، یِمن ہٕنٛدِس شانس منٛز قرآن نٲزِل گوٚو۔ کتھ چھُکھ فتوا لگاوان شرکٕچ؟ ژےٚ چھُے تماشہٕ بنوومُت یہِ؟ ژٕ چھُکھ دپان اسہِ، تُہۍ چھِو یٔڑو موٗجوٗب کران، ژٕ کمہِ موٗجوٗب چھُکھ کران؟ ہاں؟ ژٕ کیٛاہ چھُکھ اَسہِ دِوان فتوا؟ ہاں، اَسہِ چھُ نوٚنُے، اَسہِ کیٛاہ چھُ، تہِ چھُ نوٚنُے۔ ژےٚ چھے بٲرٮ۪ن منٛز واتان ہورٕ۔ کیٛاہ چھُکھ بکواس کران؟ دَپان یِمو چھُ دُکان، یِم چھِ دُکان چلاوان۔ دُکان چھُکھ ژٕ چلاوان۔ غلط واز، غلط بیٲنی کرنہٕ سۭتۍ۔ آقاہن خۄش کرنہٕ سۭتۍ بہٕ دِمہٕ کثیٖر اُمتس شرکٕکۍ فتوا۔ ژےٚ چھُے أتھۍ پونٛسہٕ تران۔ اسألک۔ بہٕ چھُسے اے نبی ژےٚ منٛگان۔ اَمہِ پتہٕ بوٗزیو وۄنۍ۔ وۄنۍ گوٚژھ دَپُن بہٕ چھُسے منٛگان الفلوس۔ فلوس گٔے رۄپیہِ۔ الفلوس گوٚژھ آسُن، رۄپیہِ چھے منٛگان۔ نہ۔ الأرز۔ توٚمُل چھے منٛگان۔ الخبز۔ ژۄچہِ چھے منٛگان۔ اللباس۔ البیت۔ گرٕ چھے منٛگان۔ الأرض۔ زٔمیٖن چھے منٛگان۔ یِمے چیٖز گژھن نہٕ بٕتھِ آسٕنۍ۔ نہ۔ اسألک، اسألک۔ اَمہِ پتہٕ اگر بیٛاکھ چیٖز تہِ وَنہِ ہَس وۄنۍ توتہِ دَپہِ ہَس بہٕ چھُسے جنت منٛگان۔ تیٚلہِ گوٚژھ آسُن اسألک الجنہ، بہٕ چھُسے جنت منٛگان۔ نہ، نہ۔ دوٚپُن، میانہِ نبی، جنت چھُ سونُے۔ یِم نبی صٲبٕنۍ جنت چھُ تِہُنٛدُے۔ اے صحابی، ژٕ کیٛاہ تیٚلہِ منٛگان؟ دَپان، اسألک مرافقتک فی الجنہ۔ بہٕ چھُسے منٛگان جنتس منٛز گژھے بہٕ ژےٚ سۭتۍ آسُن، یا رسول اللہ۔ نعرہ تکبیر، نعرہ رسالت، اسلام، آل جموں و کشمیر صوت الاولیاء۔ اسألک مرافقتک فی الجنہ۔ بہٕ چھُسے منٛگان ژےٚ مگر جنتس منٛز ژےٚ سۭتۍ۔ اَمہِ مطلب کیٛاہ گوٚو؟ دَپ یِمن چھُنہٕ جنتٕچ فِکرا وِکرا۔ دَپان جنت چھُ سونُے، یہِ کوٚت گژھِ؟ اقبال دَپان، تماشا تو دیکھو کہ دوزخ کی آتش، لگائے خدا اور بجھائے محمد، تعجب تو یہ ہے کہ فردوس اعلیٰ سجائے خدا اور بسائے محمد۔ سورہ کہفس منٛز ہوٗنۍ سُنٛد بیان، مگر جنتی کٕہٕنٛدِ موٗجوٗب۔ رۄبہٕ سٕنٛدٮ۪ن ٹاٹھٮ۪ن روٗد غارس برونٛہہ کنہِ رٲچھ۔ دوٚپنکھ، "انی احب من یحب اللہ"، بہٕ چھُس تِمن کران محبت یِم خدایس محبت کران۔ آیوا کتھ سمجھ؟ بہٕ نِمہٕ نہٕ تُہُنٛد ٹایم زیادٕ کینٛہہ، تھوڑا بہت دھیان۔ یِمن چیٖزن تہِ نسبت گٔے کٕمن کُن؟ تَنٮ۪ن ٹاٹھٮ۪ن کُن۔ تِم سٲری بنے بابرکت۔ تِم کیٛاہ بنے؟ بابرکت جایہِ۔ مسجد اقصیٰ چھو تۄہہِ ناو بوٗزمُت ساروٕے؟ اللہ تعالیٰ دپان، "وبارکنا حولہ"۔ اسہِ دِژ مسجد اقصاہس أنٛدۍ أنٛدۍ برکت۔ اسہِ دِژ۔ مسجد چھا أنٛدٕرۍ برکت کِنہٕ نیٚبٕرۍ؟ نہ، سٲری ؤنِو الحمدللہ۔ اللہم افتح لی ابواب رحمتک۔ ییٚلہِ أسۍ مسجد منٛز اژان، أسۍ کیٛاہ پران؟ خدایا، رحمتٕکۍ دروازٕ ترٛاو یَلہٕ۔ کیٛازِ ییٚتہِ چھِ رحمتٕے رحمت۔ ؤنِو وۄنۍ سٲری، برکت چھا وۄنۍ أنٛدٕرۍ کِنہٕ نیٚبٕرۍ؟ وۄنۍ کیٛاہ گوٚژھ دَپُن خدا؟ الذی بارکنا فی۔ مسجد اقصاہس دِژ اَسہِ برکت أنٛدٕرۍ، مگر دوٚپُن نہ، حولہ، اَتھ دِژ نیٚبٕرۍ برکت۔ یِم نوجوان چھا تھوڑا بیدارٕے؟ میانہِ جوان، میں آپ سے سوال کرنا چاہتا ہوں، اگر بہٕ ژےٚ وَنَے وۄنۍ مسجد چھِ برکت أنٛدٕرۍ کِنہٕ نیٚبٕرۍ؟ ؤنِو سٲری، أنٛدٕرۍ۔ اَتھ ما چھِ وَننٕچ ضروٗرتھٕے، مسجد چھِ برکت، برکتٕے أنٛدٕرۍ۔ اکھ اکھ لمحہ، اکھ اکھ چوٗ برکتٕے برکت۔ مگر رب العالمین فرمون، الذی بارکنا حولہ۔ دِیِو جواب۔ معراجُک واقعہ، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ مسجد معراج کرنو مےٚ نبی مسجد حرام پٮ۪ٹھ مسجد، پتہٕ کیٛاہ وَنان پتہٕ؟ الذی بارکنا حولہ۔ حولہ معنی گوٚو أنٛدۍ أنٛدۍ دِژ مےٚ برکت۔ کَتھ؟ مگر مےٚ گوٚو سوال، مےٚ دوٚپ، میانہِ رۄبا، مسجد چھِ آسان برکت؟ دوٚپُن، أنٛدرِم برکت چھِ سٲری مانان۔ أنٛدرِم برکت چھِ، مگر نیٚبرِم چھِنہٕ سٲری مانان۔ مےٚ دوٚپ، میانہِ رۄبا، أنٛدٕرۍ کِنۍ آیہِ برکت مسجد اقصیٰ، نیٚبٕرۍ کِنۍ کۄس برکت؟ نیٚبٕرۍ کِنۍ کیٛاہ برکت؟ دوٚپُن، نیٚبٕرۍ کِنۍ چھِ نبی انبیاءن ہٕنٛز قبر مسجد اقصیٰ ہَس أنٛدۍ سٲرسٕے۔ ہاے ہاے ہاے۔ علماء اہل سنت، ہاں۔ کشمیر صوت الاولیاء۔ جلدی سے جواب دیجیے۔ آواز تھاو لگے صاحب۔ جلدی سے جواب۔ اگر یہِ نۄقطہٕ سمجھ آو، تۄہہِ یی پانے سمجھ۔ مسجد اقصیٰ، یہِ چھُ قرآن مجید، یہِ ما چھِ؟ اَسہِ چھِ واریاہ أمِس ذٔریعہٕ بریلی مولوی، یِم چھِنہٕ قرآن وننٕے، مگر یِہِنٛدِس وننَس سٲنِس وننَس چھِ فرق۔ یِم دَپان، ہے، اَسہِ گژھِ قرآن ہیوٚتن۔ بہٕ چھُس نا قرآن یِوٕے پران، بہٕ درٛاس نہٕ وۄنۍ قرآن نٮ۪بر کِہیٖنۍ۔ وۄنۍ کیٛاہ وَنان رب العالمین؟ مسجد اقصیٰ دِژ مےٚ، اَتہِ تۄہہِ یٲری محبت سان۔ مسجد اقصیٰ دِژ مےٚ نیٚبٕرۍ کِنۍ برکت، نیٚبٕرۍ کِنۍ برکت، حولہ، أنٛدۍ أنٛدۍ برکت۔ مگر أنٛدۍ أنٛدۍ کیٛاہ چھُ اَتہِ؟ اَتہِ چھِ انبیاہن تہٕ اولیاہن ہٕنٛز قبر مبارک۔ کَتھ أنٛدۍ أنٛدۍ؟ فلسطینس منٛز۔ مسجد اقصیٰ ہس أنٛدۍ أنٛدۍ چھِ کیٛاہ؟ نبیَن ہٕنٛز تہِ قبرٕ۔ گویا پروردگار عالمینن دیُت یہِ پننٮ۪ن بندن ذہن، دوٚپُن، جہاں ولی کی قبر، نبی کی قبر ہوتی ہے، وہاں برکت ہی برکت ہو جاتی ہے۔ اللہ، اللہ۔ اوٚتانۍ آوا تھوڑا بہت سمجھ وۄنۍ؟ میانیو عزیزو، میانیو بزرگو، مےٚ ونیو یِمن چیٖزن تہِ نسبت گژھِ یِمن ٹاٹھٮ۪ن کُن۔ یِم چھِ سٲری برکت وٲلی بنان۔ ٹھیٖک چھا؟ تۄہہِ آسہِ سورہ مریم پوٚرمُت، اگر موقعہٕ میلہِ، تلاوت گژھِ کرُن۔ زکریا علیہ السلام اوس پیغمبر، أمِس اوس نہٕ بچہٕ بنان۔ پتہٕ زاو أہنٛزِ سٲج، حنا ٲس أمِس سٲج۔ کٲشِر پٲٹھۍ کرٕ بہٕ کتھ۔ أمِس زایہِ کوٗر۔ أمۍ ٲس مِنت تھٲومٕژ، اگر یہِ مےٚ زیٚیہِ، تہِ مےٚ زیٚیہِ، تہٕ بہٕ تھاوَن یہِ مسجد اقصاہس خدمتس۔ یہِ چھُ قرآن مجید سورہ مریم، پٔرِو تہٕ دیٖزیوس نظر یورٕ گٔژھِتھ، بہٕ دِمہٕ تۄہہِ اِشارٕ یورٕ۔ أمِس ییٚلہِ وۄنۍ کوٗر زاے، یہِ گٔے وۄنۍ ہنا بالغ تہٕ أمۍ کٔر یہِ زکریاہس حوالہٕ۔ زکریا واتہِ أمِس معصوم مریمس۔ کٔرنس نا؟ دوٚپُن، یہِ حض کرِ مسجد اقصاہس خدمت۔ تہٕ دوٚپُن، ٹھیٖک چھُ، یہِ چھُ کران خدمت۔ أمِس دیُتُکھ أکِس جایہِ لۄکُٹ چبوٗترا رژھا بنٲیِتھ مسجد اقصاہس منٛزٕے۔ یہِ چھُ خدمت کٔرِتھ یِوان، صفٲیی وفٲیی کٔرِتھ یِوان تہٕ بیٚہوان أتھۍ منٛز، کران عبادت، کران عبادت، کھٮ۪وان تٔتھی، چٮ۪وان تٔتھی۔ زکریاہس اوس نہٕ فرزند بنان۔ دپان، اکھ دۄہ بنیو، أمۍ وٕچھ مریمس نِش تازٕ مٮ۪وٕ پھل، تازٕ مٮ۪وٕ، زن وولمُت وُنۍ کُلہِ پٮ۪ٹھ۔ کولڈ سٹور وولڈ سٹور اوس نہٕ یہِ۔ تمہِ دۄہ کتہِ ٲسۍ یِم؟ زن وولمُت وُنۍ۔ تازٕ مٮ۪وٕ۔ مریم، زکریا گوٚو حیران، دوٚپُن، "اے، أنیٰ لک ھٰذا، یہِ کتہِ آو وۄنۍ؟" دوٚپُن، "یہِ چھُ مےٚ رۄب سوزان یوٚتُے۔" دوٚپنَس، یہِ چھُ مےٚ رۄب سوزان۔ آ، قرآن مجیٖد چھُس بہٕ پَران۔ اچھا۔ تہٕ اَکہِ دۄیہِ پَتہٕ بہٕ ہُتھ موسمَس منٛز ییٚمیُک پھل، ییٚمہِ موسمَس منٛز ہُمیُک پھل۔ اَکہِ دۄہ بَنیو زکریا، دوٚپ، خۄدایا، ژےٚ یَتھ جایہِ چھُکھ دِوان بے موسم پھل، بے اولادَس دِکھ نہٕ اولادا کینٛہہ۔ وارٕ سٕنٛزِ وۄنۍ اَمہِ پَتہٕ یُس لفظ چھُ، میٲنۍ جوان تھٲیِن خیال۔ یِمن حضراتن یہِ اعتراض چھُ گژھان منٛزٕ، ہے، ییٚتٮ۪س چھُ کِہیٖنۍ، ہُتٮ۪س چھُنہٕ کِہیٖنۍ، ہُتٮ۪س چھِ برٛمٕج، ہُتٮ۪س چھُ برٛٮ۪ن، ہُتٮ۪س چھُ کھوٚل، چھُنہ واریاہ۔ ہے، ییٚتٮ۪س چھِ دیوار بنی، ییٚتٮ۪س کیٛاہ چھُ؟ ہنٛگہٕ منٛگہٕ چھُنہٕ سُنی کُنہِ چیٖزس محفوٗظ تھاوان۔ اتھ چھِ آسان کٲنٛسہِ نتہٕ کٲنٛسہِ ؤلِیَس سۭتۍ کانٛہہ نتہٕ کانٛہہ نسبت۔ یہِ چھُ تاریٖخ گواہ۔ آ، ہنٛگہٕ منٛگہٕ ٲسۍزیو نہٕ مزار بناوان تہِ کینٛہہ، أسۍ چھِ اتھ منع کران بار بار۔ مزار یِمن شوٗبہِ تِمنٕے گژھِ بناوُن، ٹھیٖک چھا؟ آستان یِمن شوٗبہِ تِمنٕے چھُ بناوُن، اَنٛدِ چھُنہٕ بناوُن کانٛہہ۔ نقلی درویشن نیرِ صُبحس تہٕ چرس تہِ آسہِ چٮ۪وان، مَرِ تہٕ کٲلۍ کٮ۪تھ بنایس آستان۔ اتھ چھِنہٕ أسۍ سۭتۍ۔ آ، ییٚتھس وۄنۍ مخدوم صٲب بیوٗٹھمُت آسہِ، ییٚتھس وۄنۍ بابا داوود خٲکی بیوٗٹھمُت آسہِ، ییٚتھس ریشمٲلۍ صٲب بیوٗٹھمُت آسہِ، ییٚتھس علمدارِ، یِم چھِنہ ہاوٕنۍ باوٕنۍ لایق ؤلی، وۄنۍ وۄنۍ لولہٕ محبت سان سبحان اللہ۔ یِہنٛدِس ما چھُ وننٕچ ضروٗرت؟ بیٛاکھ گوٚو بنگہِ درویش نیرن وۄنۍ آزٕ نقلی پقلی، تِم چھِنہٕ أسۍ مانان۔ آ، باجہِ واجہِ وایَن راتس، پتہٕ دَپن أسۍ ہے، ییٚتہِ مکہٕ پٮ۪ٹھ نٮ۪ماز پٔرِتھ۔ تٔمۍ دَپیو أکۍ پیٖرن، دوٚپُس، نٮ۪ماز کیٛازِ پٔر نہٕ فجر؟ أمۍ ٲس أمِس کلہٕ پٮ۪ٹھ لیٚمب، دوٚپنَے، بہٕ آس مکہٕ پٔرِتھ۔ دوٚپُس، یہِ بتہٕ تہِ کھیٚزِ وۄنۍ تَتے، وۄنۍ کَتھ چھُکھ نٮ۪ماز پرنہِ بتہٕ؟ بتہٕ کھٮ۪تھ تہِ گوٚژھ تورے یُن۔ یِم چھِ ڈونٛگ، تۄہہِ چھا سمجھ یِوان؟ آ، أسۍ چھِ شریعت باشرع، نبی سٕنٛدٮ۪ن سنتن ہُنٛد پابند، خۄداے سُنٛد خوف، نماز گُزار، باشرع رہبر ییٚلہِ آسہِ، ٹھیٖک چھا؟ تہٕ بہٕ کیٛاہ اوسُس عرض کران؟ زکریا پیغمبر، پیغمبر دپان خۄدایس، میانہِ رۄبا، یتھ جایہِ چھُکھ کیٛاہ دِوان؟ بے موسم پھل، مےٚ بے اولادس دیُت اولادا۔ مگر وۄنۍ چھُ قرآنُک اکھ لفظ تھاوُن تۄہہِ یاد۔ قرآنن دوٚپ نہٕ أمۍ موٚنگ دُعا۔ نہ۔ دعا زکریا ربہ، یُتھُے ہا ونہِ نہٕ أمۍ موٚنگ دُعا، اگر اِنسان آسہِ ہا دپہٕ ہاو مسجدِ اقصاہس منٛز موٚنگُن کُنہِ جایہِ، دوٚپُن دعا ہنالک، ہنالک دعا زکریا ربہ۔ أتھۍ جایہِ موٚنگ زکریاہن خۄدایس دُعا۔ یہِ مےٚ جواب زیرِ آیہِ، اَڑٮ۪ن کَتھ سمجھ، اَڑٮ۪ن آیہِ نہٕ کینٛہہ۔ خۄدایَن اگر سیوٚدُے وَنیو، دعا زکریا ربہ، زکریاہن موٚنگ خۄدایَس دُعا، دَپہٕ ہا کُنہِ تہِ جایہِ چھُنہٕ، مگر خۄدایَن کوٚر خصوٗصیت سان لفظ فرمووُن، ہنالک، یعنی أتھۍ جایہِ۔ تَلہ مےٚ وَن، زکریاہس ما کوٚر شرک؟ نہ، فتوا منٛگ ہُمن، ژٕ چھُکھ وَنان پانے نا۔ اَن فتوا دِ۔ اگر خۄدایَن وَنیو زکریاہن موٚنگ دُعا، دَپہٕ ہا کُنہِ تہِ جایہِ موٚنگُن۔ مگر یُس یہِ رۄبَن خصوٗصیت سان ووٚن، ہنالک، أتھۍ ؤنِو مےٚ معنی۔ ہنالک، أتھۍ جایہِ۔ زکریاہس ٲس گٔمٕژ وُمبر مسجد نبویس، ییٚتہِ مسجد اقصاہس امامت کران، خطابت کران، امام۔ مگر امہِ دۄہ یُس دُعا موٚنگُن وۄنۍ، ہاے ہاے۔ امہِ دۄہ کُس دُعا موٚنگُن وۄنۍ، خۄدایا وۄنۍ دِ مےٚ۔ مگر یہِ کتٮ۪تھ موٚنگُن؟ بہٕ زن کرٕ کٲشُر لفظ استعمال، یتھ نہٕ کٲنٛسہِ مُشکل گژھِ، أمۍ موٚنگ آستانس پٮ۪ٹھ دُعا۔ أمۍ کتہِ موٚنگ دُعا؟ آستانس پٮ۪ٹھ۔ آستان کیٛاہ چھُ؟ آستان چھُنہٕ بوٗت ووٗت آسان، آستان چھُ دوستِ خۄداے سٕنٛز جاے آسان۔ ٹھیٖک چھا؟ أمۍ کتہِ موٚنگ وۄنۍ دُعا؟ کیٛاہ چھُ یہِ؟ یہِ چھا ولی کِنہٕ یہِ چھُ پیغمبر؟ حضرت زکریا کیٛاہ؟ نعتن ترٛٮ۪ن چھِ مےٚ فرمٲیش۔ اگر مےٚ نعت لگے پرٕنۍ، تیٚلہِ ٲسۍ مےٚ پرٕنۍ شام تام نعتٕے یوت۔ اَوَے موٗجوٗب کوٚر مےٚ گۄڈٕ تھوڑا بیان تہٕ بہٕ کرٕ یِمن ییٚتٮ۪تھ چھُ اَسہِ اکھ یہِ اکھ۔ یہِ چھُ ییٚتہِ وُیَن کتہِ تام روزان، یُس پنُن یہِ راسِک صٲب، یہِ تہِ چھُ کران فرمٲیش، أمۍ دوٚپ بڑٕ لولن، بیٛاکھ اوس یپٲرۍ پٔتۍ کِنۍ کُس تام۔ شاید یِم۔ ابتدا کوٚرُس اتھ منٛز، ژےٚ وَنیٛاتھ؟ ژےٚ؟ بیٛاکھ اوس یپٲرۍ لول وول، أمۍ پِلنو کیٛاہ تام یپٲرۍ، بیٚیہِ کیٛاہ تام سِلِپ تہِ۔ پَر کینٛہہ نہ چھُنہٕ پرواے۔ یہِ کہِ ییٚمۍ چھُ دیُتمُت اورَے سِلِپ، از نبی تاجدار وٕنۍ مےٚ واتہِ۔ بہٕ پَرٕ، مگر تھوڑا بہت دِیِو مےٚ 2 مِنٹَن توجہ، بہٕ وٕچھِ ہا اِنشاءاللہ۔ تُہۍ چھا مےٚ کُن سٲری؟ اَوَے وَنہٕ نا، بہٕ واتو تُہۍ اِنشاءاللہ رحمان۔ کیٛاہ اوس بہٕ عرض کران؟ أمۍ کَتٮ۪س موٚنگ یہِ دُعا؟ أتھۍ جایہِ۔ یہِ جاے تھٲیزیو یاد، أتھۍ چھُ مےٚ ایمان مۄکلہٕ چھُ یِہوٚے۔ اگر دوستِ خۄدایَن ہٕنٛدِ جاے گژھِ دُعا منٛگُن شرک آسہِ، مجھے جواب چاہیے۔ اگر دوستِ خۄداے سٕنٛدِ عبادتٕچ جاے یا بیٚہنہٕ جاے گژھِ دُعا منٛگُن، یہِ گوٚوا خصوٗصیت سان اوٚتھُے دُعا منٛگنہِ کِنہٕ کِہیٖنۍ نہٕ؟ قرآن حظ چھُ یورٕ گٔژھِتھ دِیَس نظر سورہ مریم۔ ہاں، سورہ مریم منٛز دِژ یورٕ گٔژھِتھ نظر۔ بیٚیہِ کٔمۍ موٚنگ یہِ دُعا؟ یہِ ما چھُ عام بندہ، یہِ چھُ زکریا پیغمبر، یُس شرک مٹاونہِ آمُت چھُ۔ تُہۍ چھِوا سٲری ییٚتہِ؟ کیٛازِ آز چھِ اندھادھند لوٗکھ دِوان شرکی فتوا۔ یِمن گوٚو فیس بُک چسکہٕ تیُتھ، یِمن چھَنہٕ پَیی أسۍ کیٛاہ چھِ وَنان۔ کۭتۍ یِمن گژھن ویوٲرٕس بڑٕنۍ، شرک، پَیی نہٕ شرک کَتھ چھِ وَنان۔ پَیی چھَنہٕ بخدا شرکٕکۍ تعریٖف کَتھ چھُ ناو۔ یِم چھَنہٕ پَیی کوٗتاہ خطرناک فتوا چھُ مُسلمانَس شرک وَنُن، معاذ اللہ من غضب اللہ۔ مومن تہِ کریا شرک؟ یہ کیسے ہو سکتا ہے؟ مومن کریا شرک؟ یُس خدا مانہِ، یُس نبی مانہِ، یُس دیٖن مانہِ، یُس قرآن مانہِ، یُس آخرت مانہِ، یُس خدایس آخری نبی مانہِ، یُس خدایس وحدہ، یُس رسول خدایس خدای سُنٛد بندٕ مانہِ۔ بڑِ چھو نہٕ ظاہرا وننٕے سبحان اللہ ما باسان۔ یُس رسول خدایس خدای سُنٛد، کیٛاہ چھِو نہٕ جواب دِوان؟ اس سے بات نہیں بنے گی۔ یُس رسول خدایس خدای سُنٛد بندٕ مانہِ، ؤنِو سٲری۔ یُس رسول خدایس خدای سُنٛد، پتہٕ کیٛاہ شرک روٗدُے؟ پتہٕ کیٛاہ شرک روٗدُے؟ آ، وۄنۍ چھِ ژےٚ گڑبڑی گژھان، ہُہ کیٛاہ منٛگوٗ؟ یوٚتَس کیٛازِ گٔے؟ بہٕ چھُس کران ژےٚ وضاحت، مےٚ دِ جواب۔ رسول خدای صلی اللہ علیہ وسلم دوٚپ پننِس صحابہٕ صٲبس سیوٚدُے، منٛگ مےٚ کیٛاہ گژھِ، دِس فتوا۔ منٛگُس، وَنُس، مسلم بخاری حدیث چھُ۔ سل منٛگ کیٛاہ گژھِ ربی۔ یہِ اوس نبی پاکس وضو خٲطرٕ آب واب تھاوان۔ اَکہِ دۄہ گوٚو نبی مہربان، دوٚپنس، سل تَلہ ربی، ژےٚ مونٛگُتھ نہٕ زانٛہہ، آز منٛگ تہٕ کینٛژھا۔ یہِ چھُ بخاری حدیث۔ اَوَے دوٚپ مےٚ، سوٗنٛچِتھ سمجھِتھ لگاو فتوا، ژےٚ چھُے باسان تماشہٕ؟ ییٖژ کثیٖر تعداد یِم کلمہٕ پرن وٲلۍ مومن مسلمان، خدایس وحدہ لا شریک مانن وٲلۍ، نبیس پیغمبر تہٕ رسول تہٕ تٔمۍ سُنٛد بندٕ مانن وٲلۍ، وحدہ لا شریک مانن وٲلۍ، أمنٕے چھُکھ ژٕ اندھادھند شرکی فتوا لگاوان۔ خدا سونٛچ، خوف خداے کر تھوڑا بہت۔ ونان کٕمن چھُکھ مشرک؟ ان سے پوچھ خدا کو کیا مان رہے ہو، رسول کو کیا مان رہے ہو۔ اکے پرابلم چھِ، تُہۍ کیٛاہ چھِو نبیَس مانان؟ صحابہ سے پوچھو۔ صحابہٕ صٲبن ییٚلہِ مُشکِل اوس یِوان، یِم ٲسۍ نبیَس گژھان۔ یِم ٲسۍ ڈائریکٹ حضوٗرس نِش سیوٚدُے گژھان۔ ژٕ کتٮ۪ن دِکھ شرکی فتوا؟ ژٕ کتہِ بناوکھ مشرک؟ یہِ تھاو یاد، اگر نہٕ سوٗنٛچِتھ سمجھِتھ گفتگو کرکھ، ژےٚ چھے نہٕ پَیی چٲنۍ فتوا لگن سیوٚد رسول خدایس پٮ۪ٹھ۔ دِس فتوا، دپان چھُ یا ربیع ابن کعبس سل منٛگ۔ اگر دپٮ۪س باغ منٛگزٮ۪م، پونٛسہٕ منٛگزٮ۪م، رۄپیہِ منٛگزٮ۪م، یِم چھِ مےٚ نِش، یِم ہٮ۪کو اکھ أکِس دِتھ۔ مگر دپان چھُ سل مطلق منٛگ۔ دوٚپُن، اسألک۔ اگر گرامر یِمو پوٚرمُت آسہِ، خۄدا رٔچھِن۔ یِم بنے نا بٔڑی، أڑۍ بنے انجینئر، أڑۍ بنے کیٛاہ تام بلاے، کھٔتۍ چسکہٕ۔ ہتا کر پانس ژٕ انجینئر، کر پنٕنۍ کٲم یۄس ژےٚ ییٚمہِ خٲطرٕ پٔرمٕژ چھےٚ تعلیٖم۔ پَر تی، کر تی۔ ژےٚ کٔمۍ دوٚپُے دیٖنس تھپہٕ دِنۍ؟ پتہٕ چھُکھ تِم الٹہٕ سیٖدٕ معنی کران، پَیی لگی نہٕ کوٚت کتہِ پٮ۪ٹھ کوٚت واتہِ۔ یہِ چھِ عٲلمن ہٕنٛز کٲم دیٖنٕچ کتھ کرٕنۍ۔ یہِ گوٚو چون گوٚو کُنہِ جایہِ پیچ کشا ویچ کشا تُلُن، کرٕنۍ سٲنۍ کٲم یۄس ژےٚ کرٕنۍ چھے۔ نیر کر۔ کتھ چھُکھ گژھان پیٖڑٮ۪ن پتہٕ چھُکھ دِوان فتوا تتہِ۔ فتوا دیُن چھَنہٕ لۄکٕٹ کتھ۔ یہِ چھُ رسول خداے پانے ونان پننِس صحابیس۔ دپان چھُ، ژےٚ کٔرٕتھ وۄنۍ برٛونٛہہ وۄنۍ خدمت، سل۔ منٛگ کیٛاہ گژھِ؟ منٛگ، یہِ چھُ حضوٗر دِوان یورے حُکم۔ وۄنۍ بوٗزوا صحابہٕ صٲبن کیٛاہ ووٚنُس اورٕ؟ آیہِ تیٲری۔ لفظس کٔرۍزیو غور۔ یہِ گوٚژھُس دَپُن، میانہِ نبی، بہٕ کیٛازِ منٛگے ژےٚ؟ بہٕ خۄدایَس منٛگہٕ۔ نہ، ییٚمِس ہیوٗ توحیٖد چھا بیٚیہِ کٲنٛسہِ؟ ؤنِو سٲری۔ صحابہٕ صٲبَس ہیوٗ توحیٖد چھا بیٚیہِ کٲنٛسہِ سمجھ آمُت؟ یہِ گوٚژھ نہ وَنُن، بہٕ کیٛازِ منٛگے ژےٚ؟ بہٕ منٛگہٕ خۄدایَس، ژےٚ کیٛازِ دِمَے، ژےٚ کیٛازِ کَرے آلو؟ دَپان چھُس، اسألک۔ عربی صرفس منٛز یِم 14 صیغہٕ یِوان چھِ، اگر کٲنٛسہِ یاد آسہِ، عربی گرامرس منٛز چھِ صیغہٕ 14 یِوان، واحد، جمع، تثنیہ، ٹھیٖک چھا؟ غایب، مذکر، مؤنث، حاضر، مذکر، مؤنث، غایب، مذکر، مؤنث، پتہٕ چھُ واحد متکلم۔ واحد متکلم گوٚو یِہوٚے، بہٕ، میں، I۔ تُہۍ چھِوا سمجھان؟ اسألک، کا چھُ لگان ژےٚ۔ اسألک چھُ مضارع صیغہٕ۔ اسأل، بہٕ چھُس منٛگان۔ تھوڑا دھیان، تھوڑا دھیان۔ اسأل، بہٕ چھُس منٛگان۔ معنی چھُ یی۔ مُفتیَس چھُ کٲنٛسہِ پرٛژھُن، تٔمِس پرٛژھزیو، پتہٕ کٔرۍزیو فون مےٚ، اگر نہٕ مےٚ گژھِ، أمِس آسن مےٚ پنٕنۍ یِم دوس ووس سۭتۍ، یِمن گژھِ رٲبطہٕ کرُن۔ اسأل، بہٕ چھُس منٛگان۔ ک، ژےٚ۔ یہِ کُس؟ نہ لولہٕ ؤنِو، نبی سُنٛد صحابی، یِمن ہٕنٛدِس شانس منٛز قرآن نٲزِل گوٚو۔ کتھ چھُکھ فتوا لگاوان شرکی؟ ژےٚ چھُے تماشہٕ بنوومُت یہِ؟ ژٕ چھُکھ دپان اسہِ، تُہۍ چھِو یٔڑو موٗجوٗب کران، ژٕ کمہِ موٗجوٗب چھُکھ کران؟ ژٕ کتھ چھُکھ اسہِ دِوان فتوا؟ اسہِ چھُ نوٚنُے، اسہِ کیٛاہ چھُ، تہِ چھُ نوٚنُے۔ ژےٚ چھے بٲرٮ۪ن منٛز واتان ہورٕ۔ کیٛاہ چھُکھ بکواس کران؟ دپان، یِمو چھُ دُکان، یِم چھِ دُکان چلاوان۔ دُکان چھُکھ ژٕ چلاوان۔ غلط وعظ، غلط بیٲنی کرنہٕ سۭتۍ، آقاہن خۄش کرنہٕ سۭتۍ بہٕ دِمہٕ کثیر اُمتس شرکٕکۍ فتوا۔ ژےٚ چھُے أتھۍ پونٛسہٕ تران۔ أسألك، بہٕ چھُسے اے نبی ژےٚ منٛگان۔ امہِ پتہٕ بوٗزیو وۄنۍ۔ وۄنۍ گوٚژھ دَپُن، بہٕ چھُسے منٛگان الفلوس۔ فلوس گٔے رۄپیہِ۔ الفلوس گوٚژھ آسُن، رۄپیہِ چھے منٛگان۔ الأرز، توٚمُل چھے منٛگان۔ الخبز، ژۄچہِ چھے منٛگان۔ اللباس، البیت، گرٕ چھے منٛگان۔ الأرض، زٔمیٖن چھے منٛگان۔ یِمے چیٖز گژھِ نہٕ حض بٕتھِ آسٕنۍ؟ نہ۔ أسألك، أسألك۔ امہِ پتہٕ اگر بیٛاکھ چیٖز تہِ ونہِ ہس وۄنۍ توتہِ دپہِ ہس، بہٕ چھُسے جنت منٛگان۔ تیٚلہِ گوٚژھ آسُن أسألك الجنة، بہٕ چھُسے جنت منٛگان۔ نہ، نہ۔ دوٚپُن، میانہِ نبی، جنت چھُ سونُے۔ یِم نبی صٲبٕنۍ جنت چھُ تِہُنٛدُے۔ اے صحابی، ژٕ کیٛاہ تیٚلہِ منٛگان؟ دپان، أسألك مرافقتك في الجنة۔ بہٕ چھُسے منٛگان جنتس منٛز گژھے بہٕ ژےٚ سۭتۍ آسُن، یا رسول اللہ۔ نعرہ تکبیر، نعرہ رسالت، اسلام، آل جموں کشمیر، سعود الاولیاء۔ أسألك مرافقتك في الجنة۔ بہٕ چھُسے منٛگان ژےٚ، مگر جنتس منٛز ژےٚ سۭتۍ۔ اَمیُک مطلب کیٛاہ گوٚو؟ دَپ، یِمن چھُنہٕ جنتٕچ فِکرا وِکرا۔ دَپان، جنت چھُ سونُے، یہِ کوٚت گژھِ؟ اقبال دَپان، تماشا تو دیکھو کہ دوزخ کی آتش لگائے خدا اور بجھائے محمد، تعجب تو یہ ہے کہ فردوس اعلیٰ سجائے خدا اور بسائے محمد۔ کٔمِس تانۍ أکِس سُنٛد قٕسمت گوٚو ذرا بیدار، اَتھ آو نعت شریف، یہِ کٔمۍ وَنیو یہِ آو أمِس؟ دَپان چھُس، عاشق آگو دِتم دیٖدار، پیاران چھی گۄناہ۔ ؤنِو، ؤنِو، آگو دِتم دیٖدار، پیاران چھی گۄناہ۔ حضرت، یہِ جنت کتھ چھُم بکار، شوٗب چھم چانہِ یِنہٕ۔ یہِ جنت کتھ چھُم بکار، شوٗب چھم چانہِ یِنہٕ۔ آگو شوٗبی ژےٚ درودو، ژوٚل ملال چانہِ یِنہٕ۔ شوٗبی ژےٚ درودو، ژوٚل ملال۔ حضرت میانہِ الوداع چانہِ یِنہٕ۔ تَلہ دِل کھوٗلِو تہٕ پٔرِو درود، دَپُس شوٗبی ژےٚ درود و سلام، ژوٚل ملال چانہِ۔ یا اوس خٲلی یہِ سیٖنہٕ۔ میانہِ نبی دیٖن گوٚو یا محمد، مکمل چانہِ یِنہٕ۔ دیٖن گوٚو یا گرم ٲس نا ترٛیش۔ دیٖن گوٚو یا محمد، مکمل چانہِ یِنہٕ۔ شوٗبی ژےٚ درودو، ژوٚل ملال چانہِ۔ ٹاٹھہِ نبی قرآن نازل گوٚو، جبرائیل حاضر گوٚو۔ قرآن، جبرائیل حاضر گوٚو۔ دیٖن یا رسول اللہ، اسلام یا محمد، یہِ نام چانہِ یِنہٕ۔ اسلام یا محمد، یہِ نام۔ شوٗبی ژےٚ درودو، ژوٚل ملال۔ دوٚپ أمِس، اے ربیع، نبی صٲبنہِ وفادار یار، جنت کیٛازِ موٚنگُتھ نبیَس سۭتۍ؟ اَتہِ آسہِ ہا انتظام زیادٕ۔ دوٚپُن، نہ، مےٚ چھُ شوق یِتھ پٲٹھۍ ییٚتہِ بِیحییٰ۔ اَسہِ دِژٕس نیٚچی سٕنٛز خوشخبری، ناو تھوٚوُس اورَے یحییٰ۔ شرک نہٕ، نہ، نہ، شرک کوٚرُتھ، نعوذ باللہ، ییٚتھَس اکھ دعا منٛگُن۔ ایسا نہیں۔ تو آیا تھوڑا وۄنۍ اوٚتام کتھ سمجھ وۄنۍ؟ یتھ جایہِ دوستِ خۄداے بیٚہہِ، یہِ جاے تہِ چھِ برکت واجنہِ یِوان۔ یتھ چیٖزس دوستِ خۄداے اتھٕ لاگہِ، یہِ تہِ چھُ بنان برکت واجنہِ۔ تھٲیزیو یاد، ییٚمِس کُن کانٛہہ نظرِ کرم ترٛایہِ کانٛہہ ولی، تٔمۍ سُنٛد تقدیٖر تہِ چھُ بدلان۔ تہٕ مگر وۄنۍ کرٕ بہٕ اختتٲمی عرض، یِم سٲری اولیاء، علماء، صلحاء، اتقیاء، اصفیاء، محدث، مجدد، مجتہدین، فقہا، رب سٕنٛدۍ ٹٲٹھۍ، صوفیاء، یِم سٲری چھِ یِمن مقامن پٮ۪ٹھ فٲیز گٔمٕتۍ، ییٚلہِ یِمن نسبت گٔے نبی سٕنٛزِ غلٲمی منٛز۔ کِنہٕ بدل کُنٮ۪ن میلیوکھ یہِ مقام؟ وۄنۍ کتہِ میلیو یہِ مقام؟ دپ نبی سٕنٛزِ غلٲمی منٛز۔ تہٕ مےٚ دِ تیٚلہِ وننہٕ، اس در کے گدا بھر دیتے ہیں۔ نبی کے در کے گدا۔ اوٚتام کوٚر مےٚ تِہنٛدٕے ہٕنٛز ذِکِر، بس وۄنۍ کرٕ بہٕ 2 منٹ حضوٗرن مُتعلِق، یہِ چھُ کٲفی وۄنۍ۔ یہِ چھُ نبی سٕنٛدی سٲری یِم گدا، یِہُنٛد مےٚ أتھۍ پٮ۪ٹھ عرض کوٚر، چھا؟ اس در کے گدا بھر دیتے ہیں، شاہانِ زمانہ کی جھولی۔ اس در کے گدا بھر دیتے ہیں، شاہانِ زمانہ کی جھولی۔ محتاج کا جب یہ عالم ہے، محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہوگا؟ اللہ۔ بس، توجہ، توجہ، ٹائم مۄکلیو۔ قرآن ملا ان کے صدقے۔ نبی کے وسیلے میں۔ قرآن ملا ان کے صدقے، ایمان ملا ان کے صدقے، ایمان ملا ان کے۔ خدا کی قسم مجھے کہنے دو، رحمان ملا ان کے صدقے، رحمان ملا ان کے۔ وہ کیا ہے جو ہم نے پایا نہیں، قربان میں ان کی بخشش پر، قربان میں ان کی بخشش پر۔ مقصد بھی زباں پر آیا نہیں، مقصد بھی زباں پر آیا نہیں، بن مانگے دیا اور اتنا دیا، بن مانگے دیا اور اتنا دیا، دامن میں ہمارے سمایا نہیں۔ سبحان اللہ۔ تۄہہِ چھا سارنٕے مےٚ کُن توجہ وۄنۍ؟ صحابی بنیو کانٛہہ نبی سٕنٛدِ نسبت، اہلِ بیت بنیو کانٛہہ، یہِ بنیو نبی سٕنٛدِ نسبت، ولی بنیو کانٛہہ، بڑِ ؤنِوا، محدث بنیو کانٛہہ، اللہ، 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 مجدد بنیو کانٛہہ، اور مجھے کہنے دو، مومن بنیو کانٛہہ، نبی کی نسبت سے بنا۔ یہِ سورُے چھا اتہِ کُے فیض؟ اللہ اللہ، وہی رب ہے جس نے تجھ کو ہمہ تن کرم بنایا، وہی رب ہے، وہی رب ہے۔ کیٛاہ زن ما آسہِ غلطی اعلیٰ حضرت مُتعلق؟ واریاہن یِمن چھُ بِچارٕ اَڑٮ۪ن بوٚرمُت دٮ۪ماغس منٛز کیٛاہ تام، یِم چھِ بریلوی، یِم چھِ بدلٕے کیٛاہ تام فلسفہ وَنان۔ بوز کیٛاہ فلسفہ چھِ وَنان، دَپان، وہی رب ہے جس نے تجھ کو حمداً کرم بنایا۔ اے نبی، ژٕ چھُکھ کمال وول، ژٕ چھُکھ کرمہٕ وول، مگر بنووُکھ کٔمۍ؟ اکہِ لٹہِ دیٖوا محبت سان جواب۔ توحید کٔرِو بلند محبت سان، کٔمۍ بنووُکھ؟ مےٚ ووٚن، یہِ چھُ خۄدایس مرضی کٔمِس کیٛاہ بنایہِ، ژےٚ کیٛاہ ٹینشن چھُ؟ ژےٚ کیٛاہ ٹینشن چھُ؟ خۄدایس چھِ مرضی، تٔمۍ تھوٚو یوسف سٕنٛزِ قمیٖض منٛز تیُتھ طاقت، یوسف سٕنٛز قمیٖض پیٚیہِ یعقوب علیہ السلامس چشمن پٮ۪ٹھ، تٔمِس آو أچھن گاش۔ اتھ منٛز چھا ٹینشن کینٛہہ؟ نہ، بڑِ ؤنِو سٲری۔ خۄدایس چھِ مرضی۔ أکۍ جایہِ دوٚپ مےٚ بُتن مُتعلق، یِم ہیٚکۍ نہٕ مٔچھ تہِ پٲدٕ کٔرِتھ، ٹھیٖک؟ یِمن ژٕ آلو چھُکھ کران۔ مگر بیٚیہِ جایہِ ووٚن مےٚ عیسیٰ علیہ السلامن، دوٚپ مےٚ، "إني أخلق لكم من الطين كهيئة الطير"، بہٕ چھُس میٚژِ ہِنٛدۍ ربہِ ہِنٛدۍ جانور بناوان، "فأنفخ فيه"، پتہٕ چھُسکھ پھۄکھ دِوان، "فيكون طيرا بإذن الله"، یِم چھِ ؤڑِتھ گژھان۔ وۄنۍ کٔژ قٕسمہٕ آیہِ چھِ؟ دۄیہِ۔ أکِس جایہِ چھِ دَپان، مٔچھ ہیٚکہِ نہٕ مےٚ پٲدٕ کٔرِتھ۔ بیٚیِس جایہِ چھِ دَپان، عیسیٰ، مےٚ بَنٲے رَبیوٗ جانور، پَتہٕ دیُت مےٚ پھۄکھ، "فَیَکُونُوا طَیْرًا بِإِذْنِ اللَّهِ"، یِم گٔے ؤڑِتھ۔ یہِ چھُ قرآن بہٕ بیان کران۔ یہِ دَپان، وۄنۍ یہِ کانٛہہ بریلی مولوی چھُ، بریلی چھُ قرآن مجید۔ أچھ کھول، محبت سان پَر قرآن، اَتی یی سمجھ قرآن کیٛاہ۔ کٔژ قٕسمہٕ آیہِ تہِ؟ أکِس جایہِ دوٚپُن، یہِ مٔچھ تہِ بَنایہِ۔ مگر یہِ اکھ آسہِ تہِ ؤنۍمٕژ۔ بیٚیہِ کَنَس تَل۔ ؤنۍمٕژ آسہِ۔ وۄنۍ یہِ اکھ تہِ ؤنِو، دۄشوے ؤنِو، پتہٕ کٔڑِو پانے۔ دۄشوے آیہِ چھِنہٕ حظ پرنہِ؟ نہ، اوکے، اوٚڑُے قرآن ما چھُ پرُن؟ یۄس زن ژےٚ وحی دِژٕے ہن پرِ۔ "أَفَتُؤْمِنُونَ بِبَعْضِ الْكِتَابِ وَتَكْفُرُونَ بِبَعْضٍ"۔ یہِ ٲس یہوٗدٮ۪ن ہٕنٛز کٲم، یۄس زن تِمن باسہِ ہے ٹھیٖک، تہِ ہن ٲسۍ تِم مانان۔ یۄس زن نہٕ باسہِ ہے، تتھ ٲسۍ کران انکار۔ سورُے پَر، سورُے۔ پتہٕ درٛاو لُکن پٮ۪ٹھٕے فٲصلہٕ کران پانے۔ مےٚ پٔرمٕتۍ لیکھمٕتۍ یِم چھِ اَن پَڑھ کینٛہہ، مگر صحیح وَنو۔ أڑۍ ہن مہٕ تھاوُکھ، أڑۍ ہن تھٲیِکھ پٮ۪ٹھ کِس وَننہٕ تِمن برونٛٹھ تھاوان پٮ۪ٹھٕ، تِم کَر کینٛہہ۔ مےٚ وَنہِ اَوَے دۄشوَے آیہِ۔ أکِس جایہِ دوٚپ مےٚ، یِمن ژٕ آلو کران چھُکھ، یِم بَناونہِ نہٕ مٔچھ۔ یہِ سورہ حج۔ یہِ سورہ آل عمران چھُ عیسیٰ علیہ السلام دَپان پانے، قرآن مجید دَپان، بہٕ چھُس مۄردٕ، یِم کران یِم میٚژِو جانور بَناوان، رَبہِ ہِنٛدۍ جانور۔ "فَأَنفُخُ فِيهِ"، پتہٕ چھُ پھۄکھ دِوان۔ وٕچھ عیسیٰ سٕنٛدِس پھۄکس کیٛاہ طاقت چھُ۔ پتہٕ چھُ، وۄنۍ ووٚن لولہٕ، "فَیَکُونُوا طَیْرًا بِإِذْنِ اللَّهِ"، یِم چھِ گژھان ؤڑِتھ۔ یہِ چھُ قرآن مجید ونان واضح۔ وۄنۍ چھا فٲصلہٕ کرُن اتھ منٛز کِنہٕ کِہیٖنۍ؟ نہ، سنُن چھُنہ۔ اگر أکِس جایہِ رۄب دپان، یِم ہیٚکہِ نہٕ مٔچھ پیٖنٛت، وۄنۍ اوس رَبیوٗ جانور ییٖتیٛاہ بٔڑۍ بناوان، تِمے ؤڑِتھ ٲسۍ گژھان۔ اتھ چھِنہ فرق کرٕنۍ، اتھ چھُنہ وٕچھُن ہوٚتٮ۪س کیٛاہ مقصد، ییٚتٮ۪س کیٛاہ مقصد۔ اوے چھُ تۄہہِ سوٗنٛچِتھ سمجھِتھ قرآن پرُن تہِ، بوزُن تہِ، وٕچھُن تہِ، ہیٚچھُن تہِ۔ اوے چھِ آسان بوٗزِتھ۔ ہاں، اگر دۄہلہِ ونٮ۪کھ راتھ بنگلس تاپھ چھا، سُہ ژھٕنی پانس ہیوٗ آما بنٲیِتھ۔ اہن، اگر دۄہلہِ راتھ بنگلس دپکھ تاپھ، سُہ دپی چھُیی نہٕ، ژٕ کیٛاہ کرِہس پتہٕ؟ اوے گژھِ نہٕ راتھ بنگلس پرٛژھُن صحیح غلط، گاش دارس گژھِ پرٛژھُن۔ اعلیٰ حضرت محدث بریلوی رحمت اللہ علیہ فرماوان، دپان، اللہ اللہ دیدہ کور کو کیا آئے نظر، کیا دیکھے آنکھ والا، تیرے جوبن کا تماشا دیکھے۔ ہاں، ہاں۔ اکھ چھُ گنٛدراوان أنٛگجہِ۔ أمِس چھِ یِژٕے کٲم۔ کیٛاہ ہو؟ تَتہِ تہِ پانٛژَے، ییٚتہِ تہِ پانٛژَے۔ محدث بریلوی دوٚپُن، ہتا گوٚو کیٛاہ چانہِ اَتھ عقلہِ؟ ہنا پَکھ برونٛٹھ پَہَن، یا چھِ یہوٗدٮ۪ن ہٕنٛز کٲم، یا چھِ مُشرِکَن ہٕنٛز کٲم نبی سٕنٛز یِم أنٛگجہِ گنٛدراونہِ۔ پَتہٕ دَپُن، نبیَس تہِ چھُ جسم، مےٚ تہِ چھُ جسم، نبی تہِ کھٮ۪وان، بہٕ تہِ کھٮ۪وان، حضوٗرَس تہِ پانٛژَے، مےٚ تہِ پانٛژَے۔ یہِ نا چھَنہٕ مومنَن ہٕنٛز کٲم، یا چھِ یہوٗدٮ۪ن ہٕنٛز کٲم۔ کتھ چھا سمجھ یِوان؟ دوٚپیس، اعلیٰ حضرت، تیٚلہِ کیٛاہ ونان چھُکھ وۄنۍ ژٕ؟ دپان، أنٛگجن ہٕنٛدِس اتھ کمالس کُن دِ نظر۔ اللہ، اللہ، سورج الٹے، سورج الٹے، پاؤں پلٹے، چاند اشارے سے ہو چاک، اندھے منکر، اندھے منکر دیکھ لے قدرت رسول اللہ کی۔ نعرہ رسالت، عشق و محبت، عشق و محبت، ہم سب کی ایک ہی رضا۔ احمد رضا، احمد رضا۔ عقیدس رٲچھ کرن وول۔ توجہ تھٲیزیو مےٚ کُن۔ سبحان اللہ ؤنِو بس، 3 منٹ بچے مےٚ بس۔ سبحان اللہ ؤنِو بابا۔ تُہۍ چھا ییٚتہِ سٲری ہُشارٕے؟ وۄنۍ چھا أنٛگجہِ گُنٛزراونہِ کِنہٕ کمال؟ أنٛگجہِ کٕم گٔنٛزراوان؟ کمال کٕم وٕچھان؟ مومن۔ پانہٕ چھُ پانس تام کیٛاہ بنہِ۔ یہوٗدٮ۪ن ہٕنٛز کٲم چھِ یِم۔ حضوٗر وۄنۍ اَتھٕ گٔنٛزراوٕنۍ ٲسۍ۔ تِم ٲسۍ دَپان، "ما لهذا الرسول"، أمِس رسوٗلَس کیٛاہ گوٚو؟ "يمشي في الأسواق"، یہِ چھُ بازرو مٔنٛزۍ پَکان۔ "يأكل ويشرب"، یہِ چھُ کھٮ۪وان چٮ۪وان۔ یہِ کٕم ٲسۍ وَنان؟ یہوٗدۍ ٲسۍ وَنان۔ ییٚلہِ ژٕ تہِ وَنکھ یِہوٚے بوٗلۍ، ہے، نبیَن کوٚر نکاح، نبی اوس کھٮ۪وان تہِ، نبی اوس چٮ۪وان۔ اتھ کٔرۍ زِ حظ یہِ چھے بوٗلۍ یہوٗدٮ۪ن ہٕنٛز، مومنن ہٕنٛز چھے نہٕ یہِ۔ صحابن ہٕنٛز چھے بوٗلۍ چھے نہٕ یہِ، کیٛاہ تیٚلہِ یاد؟ صحابن ہٕنٛز بوٗلۍ چھے یہِ، ییٚلہِ نبی وضوٗ بناوان۔ ہاے، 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 محبت سے سبحان اللہ۔ سبحان اللہ۔ بخاری مسلم ییٚلہِ کھولکھ، 1400 یار نبی کریمس أنٛدۍ أنٛدۍ، زن تہٕ شمعس پروانہٕ أنٛدۍ أنٛدۍ نژان۔ سبحان اللہ۔ 1400 یار، اما کرن کیٛاہ؟ نبی وضوٗ فرماوان۔ ییٚلہِ یہِ نبی کریم دہانہِ مبارکس آب تراوان، ییٚلہِ یہِ رویہِ نازس آب تراوان، ییٚلہِ یہِ بازویہِ مبارکن، آب تراوان۔ ییٚلہِ یہِ پایہِ مبارکن آب تراوان۔ ہاے ہاے، ہاے ہاے۔ ہیٚچھِو، ہیٚچھِو، یاد تھٲیِو۔ اَسہِ چھِ کھوژناوان یِم گٔے بریلی، یہِ چھُنہٕ بریلی، یہِ چھُ بغدٲدی، یہِ چھُ مکی، یہِ چھُ مدنی۔ سبحان اللہ۔ 1400 یار۔ اما کرن کیٛاہ؟ بخاری مسلمُک حدیث۔ فرماوان ییٚلہِ نبی وضوٗ آب، ییٚلہِ یہِ الگ گژھان جسمہٕ پٮ۪ٹھ، رویہِ ناز پٮ۪ٹھ، دستہِ پاک پٮ۪ٹھ، پایہِ مبارکہٕ پٮ۪ٹھ، صحابہ یِم اکھ أکِس دکہٕ دِوان، اکھ دپان مے گوٚژھ میلُن یہِ آب، بیٛاکھ دپان مے گوٚژھ میلُن یہِ آب۔ دپان یِم نہٕ آبس دِوان پتھر پٮ۪نہٕ کینٛہہ، یہِ رٹن پننٮ۪ن اتھن، یہِ متھن پننٮ۪ن وجوٗدن۔ سبحان اللہ۔ سنی محبت سے کہہ دو سبحان اللہ۔ سبحان اللہ۔ یہ دیکھو صحابہ کا کیا عقیدہ اور کیا تعلق اپنے رسول کے ساتھ ہے، اور ہمیں فخر ہے، یہی عقیدہ اور یہی محبت ہے اور یہی ادب سنیوں کو نصیب ہوا ہے۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، گلی گلی، نگر نگر، گلی گلی، نگر نگر، نگر نگر، گلی گلی، مولا علی۔ سنیے بس، سنیے، محبت سان سبحان اللہ۔ وۄنۍ کم متھن نبی صٲبنہِ وضوٗ آب پانس؟ امہِ کھۄتہٕ دلیل چھا بیٚیہِ کینٛہہ ضروٗرت؟ کیٛاہ چھُکھ سمجھان نبی کریم تماشہٕ؟ احتساب کر پانس۔ اوے چھِ محدث بریلوی دردِ سان دپان، دپان چھِ، آج لے ان کی پناہ۔ آج مدد، مدد۔ ژےٚ کیٛاہ ووٚنوٕ؟ ژےٚ چھے نہٕ عقلٕے، ژٕ ییٚمۍ کلمہٕ پرنووُکھ چھُکھ، تٔمۍ سٕے نُقُص ژارُن، کمی ژارُن، شان گھٹاوُن۔ یہ غلام کا کام نہیں ہے، یہ دشمنوں کا کام ہوتا ہے۔ بے شک۔ اوے دپان، آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ ژٕ مانکھ پتہٕ، مگر تتہِ چلی نہٕ پتہٕ۔ بے شک۔ أتۍ چھِ موقعہٕ۔ ایو میانہِ عزیزا، صحابن ہٕنٛز بوز وۄنۍ یِہن تہِ۔ دپان یُتُے نہٕ کینٛہہ، رویُک پایہِ مبارکن دستہِ مان گا۔ دپان ییٚلہِ نبی کۄلکس کران۔ کیٛاہ کران؟ مفتی صٲبس دٔپۍ زِ کُنہِ دۄہ ترٛٲوۍ زِ خاندارنہِ بتس پٮ۪ٹھ آبہٕ تھۄکھ۔ دٔپۍ زٮ۪س کھےٚ۔ پلیٹ وسی واپس۔ ہاں، یہ ہے نبی کے صحابہ کا نبی کے ساتھ تعلق۔ ییٚلہِ رسول کریم امہِ دہان منٛز یہِ کیٛاہ کڑان؟ آب۔ یہِ ترٛایہِ ہے نا پتھر۔ صحابہٕ نہٕ دِوان اتھ تہِ پٮ۪نہٕ، یہِ رٹان یہِ پننٮ۪ن اتھن پٮ۪ٹھ۔ یہِ تہِ متھان وجوٗدن۔ اوٚتام تہِ گٔے وۄنۍ کتھا مۄکلے نا وۄنۍ، صحابہٕ وضوٗ مۄکلیو وۄنۍ۔ بے شک۔ اتہِ کھے حدیبیہ کِس مقامس منٛز پھٲلے وۄنۍ پننہِ پننہِ جایہِ۔ مگر 1400 صحابن ما میلہِ سارنٕے وۄنۍ آب؟ اتہِ ییٚمِس وۄنۍ بہادُری ٲس، طاقتھا واقتھا اوس، پوٚک برونٛٹھ تہٕ روٚٹُن۔ وۄنۍ یِم کمزور ٲسۍ، یِم وۄنۍ پتھ پتھ روٗدۍ، یِمن نہٕ میلیو۔ یِم آیہِ، بخاری مسلم تھٲیزیو یاد، یِم آیہِ یِمن برونٛٹھمٮ۪ن صحابن، "ایو، مےٚ نا میلیو آبٕے رسول کریم سٕنٛدِ وضوٗک، تلا یِم اتھٕ کڑ نٮ۪بر۔ اللہ۔ تلا یِم اتھٕ کڑ نٮ۪بر۔" ایو، پھش دِنہٕ والیا، وَن سبحان اللہ بابا صاحب۔ وۄنۍ چھِ پھش کیٛازِ چھُکھ دِوان؟ چھِنہ دَپان پھش کیٛازِ چھِ دِوان؟ أسۍ چھِ ہنٛگتہٕ منٛگَے پھش دِوان۔ اَتھ چھِ پتہٕ کَنۍ بیک، اَتھ چھِ برکت، اَتھ چھِ رحمت۔ سبحان اللہ۔ أسۍ چھِنہٕ ہر جایہِ پھش دِوان۔ أسۍ دِوان پھش تَتہِ، ییٚتہِ دستگیٖر صٲب نِشان آسہِ، ییٚتہِ مخدوٗم صٲبُن نِشان آسہِ، ییٚتہِ علمدار بیوٗٹھمُت آسہِ۔ بے شک۔ ذرا بڑِ ؤنِو محبت سان سبحان اللہ۔ سبحان اللہ۔ تٔتی چھا پھش دِوان کِنہٕ بیٚیہِ کُنہِ جایہِ؟ دَپان یُتھُے یِم رسوٗلِ کریٖم سٕنٛدۍ یار وۄنۍ آیہِ، یِم یِمن برونٛٹھ مےٚ دَپان، اَتھٕ کٔڑۍتو نٮ۪بر، یِم کڑان اَتھٕ نٮ۪بر، ہُم پٔتِم یار، یِہنٛدٮ۪ن اَتھن دِوان پھش، پتہٕ متھان پننٮ۪ن وجوٗدن۔ سبحان۔